نیر تیٚلہِ رۄبَس حوالہٕ۔ اللہ تعالیٰ۔ مےٚ چھِنہٕ یِم بَچہٕ تھٲومٕتۍ یِہِنٛدِ موٗجوٗب ییٚتہِ نَس، کیٛازِ نہٕ أمِس سۭتۍ گِنٛدان کَران۔ نیر ژٕ، مہ ہےٚ ہاڑ۔ نیر لَگَس، نیر لَگَس۔ ہے، اَمپیرا ژٕ کوٚت درٛاکھ؟ ہے، وَس۔ عرفان صٲب، عرفان صٲب، مہ کٔرِو کِہیٖنۍ۔ ہے، اَمپیر کیٛاہ چھُ؟ نہ، کِہیٖنۍ چھُنہٕ پَرواے، اَمپیر چھُ ییٚتہِ۔ گِنٛد ژٕ، گِنٛد۔ اَمپیر کیٛاہ گِنٛدِ؟ یہِ چھُ گِنٛدان، یہِ چھُ گِنٛدان، مہ ہےٚ ٹٮ۪نشَن۔ نیر لَگَس، نیر لَگَس، مہ ہےٚ ٹٮ۪نشَن۔ یہِ چھُ مےٚ کَپٹین۔ اے خۄداے۔ فلک کوٗر۔ فلک کوٗر کوٚت چھِ گٔمٕژ؟ یہِ چھِ بنٛد۔ وَلہٕ بہٕ چَمَے حالَس تَموکا۔ اے خۄدایا۔ فلک کوٗرے آسہِ گٔمٕژ تہٕ سۄ آسہِ عرفان گٔمٕژ۔ کیٛازِ؟ أمۍ عرفانن چھِ اَسہِ وقتہٕ وقتہٕ مدد کٔرمٕتۍ۔ اَسہِ پٮ۪ٹھ واریاہ مہربان اوسمُت۔ أمِس آسہِ نہٕ تاب روٗدمُت، یہِ آسہِ تَوَے توٗرۍ گٔمٕژ۔ بہٕ چَمَے حالَس تَموکا۔ لالا، ژٕ کیٛاہ کران ییٚتٮ۪ن؟ کوٗری ووٚن مےٚ زُو۔ ژٕ کَتہِ ٲسٕکھ؟ بہٕ ہا گٔیَس ییٚکیٛاہ نٮ۪بر تام چکر کرنہِ۔ کوٗری بیٚہہ پَزر۔ ہاے۔ کوٗری۔ فلک کوٗر۔ وَن لالا۔ ووٚن مےٚ زُو۔ مےٚ باسان ژےٚ چھُے ووٚدمُت۔ خٲرٕے چھا؟ کیٛازِ ووٚن مےٚ زُو؟ ژٕ کیٛازِ آوازٕے؟ کر ژھۄپہٕ، کر ژھۄپہٕ ووٚنمَس زُو۔ کیٛازِ؟ خٲرٕے چھا؟ کر ژھۄپہٕ، کر ژھۄپہٕ۔ آ، کر ژھۄپہٕ، کر ژھۄپہٕ۔ تاب وۄمو واتناو مےٚ تہِ، کر ژھۄپہٕ ووٚنمَس زُو، کر ژھۄپہٕ۔ کیٛازِ خٲرٕے چھے؟ آ لالا، خٲرٕے ہے۔ نہ، ژٕ کَتہِ ٲسٕکھ؟ بہٕ ٲسٕس ویٚژِ نِش۔ اے کوٗری، کوٗری، بہٕ ہا چھُس سیوٚدُے۔ بہٕ چھُس سیوٚدُے، مگر مےٚ چھِ تران کوٗرۍ فِکرِ۔ ژٕ کیٛازِ چھَکھ نہٕ مےٚ نِش وَنان سیوٚد؟ مےٚ چھِ پَے، ژٕ ہا چھَکھ ٲسمٕژ عرفان۔ وۄنۍ خٲرٕے چھا، ژٕ کیٛازِ چھَکھ وَدان؟ لالا، تٔمۍ سۭتۍ چھُ گوٚمُت مُسافِر۔ تَتہِ حظ چھُ کرٛینہٕ مٲنٛچھ اَنان لالا۔ گوٚو کوٗرۍ، ژےٚ وُچھُتھ أچھو؟ اَہَن لالا، بہٕ حظ چھُ وُچھِتھ۔ اَدٕ کینٛہہ نہ چھُنہٕ پَرواے کوٗری، وۄنۍ ژٕ کر ژھۄپہٕ، ووٚن مےٚ زُو، کر ژھۄپہٕ، کر ژھۄپہٕ۔ کینٛہہ چھُنہٕ پَرواے، خۄداے کَرِ تَس تہِ سہل، کِہیٖنۍ چھُنہٕ پَرواے۔ لالا، تٔمۍ سۭتۍ چھُے پٔزی پٲٹھۍ یہِ گوٚمُت۔ تٔمۍ نہ پرٛزنٲوٕس نہٕ فلک۔ گوٚو تیٚلہِ چھُ غلام حسن پوٚزُے اوسمُت وَنان کوٗرۍ۔ اَہَن لالا، سُہ چھُے پوٚز وَنان۔ کوٗرۍ، سونٛچان ہا چھُس اَکھ کَتھ۔ یہِ تٔمۍ سٕنٛدۍ پیٚترَن مےٚ سۭتۍ ورتو نا، تَمہِ کِنۍ اوسُس نہٕ بہٕ توٚتَتھ گژھُن لایق کِہیٖنۍ۔ مگر کیٛاہ کَرٕ کوٗرۍ، یاد ہا چھُم پٮ۪وان تٔمِس عرفان احسان۔ گۄڈٕ حظ چھِ خۄداے سٕنٛدِ طرفہٕ مےٚ یہِ زِندگی، تَمہِ پَتہٕ حظ چھِ تٔمِس عرفان نہِ طرفہٕ۔ کیٛازِ تٔمۍ ہے کوٚر وقتہٕ وقتہٕ مےٚ پٮ۪ٹھ احسان۔ بہٕ نَے چھُس یہِ زَران کوٗرۍ، ژٕ بیٚہہ، بہٕ دِمَے پانہٕ نظر توٚتَتھ۔ مےٚ نَے چھُنہٕ برداش گژھان یہِ بوٗزِتھ یہِ چٲنۍ کَتھ۔ تٔمِس چھُ یِتھ کٔنۍ سَپدیومُت، بہٕ یِمَے اورَے پھیٖرِتھ، بیٚہہ ژٕ آرام سان۔ سُہ نہٕ پرٛزناوِ ژےٚ تہِ کِہیٖنۍ۔ ہاے خۄداے۔ عرفانہ، مےٚ دیٖزِ معٲفی، مےٚ حظ سَمجھومَتھ ژٕ واریاہ غلط۔ اے کوٗری، اے ووٚن مےٚ، اے زُو، ژٕ مَے وَد، وَلَے بہٕ درٛاس پانہٕ توٗرۍ، بیٚہہ ژٕ أتی، بیٚہہ ژٕ أتی، بیٚہہ ژٕ أتی۔ ہا خۄدایا۔ عرفانا، عرفان صٲبو، عرفان صٲبو۔ ووت لگس، سایڈس شۄنٛگۍ زِ، ژٕ کیٛاہ شۄنٛگُتھ سمجھس؟ ووت لگس، ووت لگس۔ ووت مہٕ زُو، ووت۔ وۄتھ سا تھوٚد، وۄتھ سا تھوٚد۔ عرفان صٲبو، عرفان صٲبو، وۄتھ لَگَس تھوٚد، وۄتھ لَگَس تھوٚد۔ ژٕ کیٛازِ بیوٗٹھ مےٚ سٮ۪مٕژَس؟ وۄتھ مٔنٛزِو۔ وۄتھ سا لَگَس، وۄتھ سا لَگَس۔ وۄتھ وارٕ وارٕ، وۄتھ وارٕ وارٕ۔ تَلہٕ مےٚ کُن پھیر، تَلہٕ مےٚ کُن پھیر، یہِ نٔر کَڑ سیوٚد۔ ژےٚ کیٛازِ تھوٚومُت یہِ کۄپٲٹھۍ؟ ژٕ اَصٕل لٔڑکہٕ چھُکھ۔ گرِ۔ ژےٚ کُن وٕچھِتھ چھُم جِگر ژھٮ۪نان۔ ووٚنمَے حظ زُو پَنُن، پَکھ لَگَس۔ ہاے خۄدایا۔ میٛانہِ دستہٕ گوٚو یہِ اَتُر تہِ۔ بیوٚن مےٚ سُہ، بیوٚن۔ تھاو تٔکیہِ پَتھ کُنَتھ۔ تھاو تٔکیہِ پَتھ کُن۔ ژٕ اَس، عرفان صٲبو، عرفان صٲبو۔ ووت مےٚ سُہ، ووت مےٚ یوکُن تٔکیَس سۭتۍ۔ ہاے خۄدایا۔ تھاو سا پھٮ۪رن سیوٚد۔ تھاو سیوٚد، بیٚہہ سیوٚد، ژٕ اَصٕل لٔڑکہٕ چھُکھ۔ کھاو ہیوٚر کُنَتھ۔ ہاے خۄدایا۔ عرفان صٲبو، ووٚن مےٚ، ژٕ کیٛازِ اوسُکھ اَتٮ۪تھ شوٚنٛگمُت؟ مےٚ پیٚیہِ نہٕ پَنٕنۍ پراپرٹی کٕنٕنۍ۔ سۄ کَرَتھ بہٕ فِٹ۔ ژےٚ کُس ٹینشن چھُ ہیوٚتمُت، عرفان صٲبو؟ کیٛازِ، خٲرٕے چھا؟ کِہیٖنۍ چھُنہٕ پَرواے۔ تِم نہ آیی نہٕ گِنٛدنہِ۔ کِہیٖنۍ چھُنہٕ پَرواے۔ تِم نہ آیی نہٕ گِنٛدنہِ۔ تِم ہا یِن، تِم ہا یِن، ژٕ ہا کَرَتھ بہٕ فِٹ۔ ژٕ ہا کَرَتھ بہٕ فِٹ۔ مےٚ حظ زُو پَنُن۔ جِگر حظ چھُم ژھٮ۪نان ژےٚ کُن وٕچھِتھ۔ بہٕ ہا کَرَتھ ژٕ ٹھیٖک۔ مےٚ پیٚیہِ نہٕ پَنٕنۍ پراپرٹی کٕنٕنۍ۔ توٚتام نہ بیٚہمہٕ نہٕ، یوٚتام نہٕ بہٕ ژٕ ٹھیٖک کَرَکھ۔ السلام علیکم۔ وعلیکم السلام۔ وارٕ پٲٹھۍ چھِو حظ؟ اہن حظ، وارٕ پٲٹھۍ۔ ژٕ وَن خبر، ژٕ چھُکھ ٹھیٖک پٲٹھۍ؟ بس حظ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ مےٚ چھِ کَلَس دَگ۔ کِہیٖنۍ نہ چھُ پَرواے، مےٚ حظ زُو پَنُن۔ کَلَس حظ چھَم دَگ ٹاٹھیا۔ نہ، ووٚن مےٚ حظ زُو، یہِ ہا گژھِ ٹھیٖک وارٕ وارٕ، یہِ چھُ گژھان وارٕ وارٕ ٹھیٖک۔ مےٚ چھِ کَلَس دَگ ٹاٹھیا۔ کِہیٖنۍ چھُنہٕ پَرواے، اَتھ ہا گژھِ فرق، دَوا کھٮ۪وان چھُکھ، کِہیٖنۍ چھُنہٕ، کانٛہہ ٹٮ۪نشَن مہ ہےٚ ژٕ۔ توٚتام نہ بیٚہمہٕ نہٕ گوٚبرٕ، یوٚتام نہٕ بہٕ ژٕ فِٹ کَرَتھ۔ ٹاٹھیا۔ تِم کیٛازِ آیہِ نہٕ ییٚتہِ، ٹاٹھیا؟ تِم ہا یِن، پَکان آسَن، پَکان آسَن۔ بہٕ ہا گِنٛدٕ، بہٕ ہا گِنٛدٕ۔ گِنٛدٕ عٲش کٔرِتھ، ووٚن مےٚ پَنُن۔ آز کَرٕ بہٕ أکِس بالہِ 1000 رَنہٕ۔ کِہیٖنۍ چھُنہٕ پَرواے، کَرو، کینٛہہ نہ چھُ پَرواے۔ عبدالغنیہ۔ گوٚبرا۔ مہ ہےٚ ٹٮ۪نشَن۔ گوٚبرا، ووٚن مےٚ حظ زُو۔ کیٛاہ دٔلیٖل ووٚن مےٚ حظ زُو؟ اَتٮ۪تھ چھُنہٕ وَدُن۔ ڈاکٹرن چھُ ووٚنمُت، أمِس گژھِ روزُن خۄش۔ بہٕ ہا دِمہٕ ہا عبدالغنیہ نالہٕ۔ مگر کَرٕ کیٛاہ، ڈاکٹرن چھُ منع تھوٚومُت اَتھ۔ بوز غلام حسنا۔ خۄش روزُن۔ بوز غلام حسنا۔ غلام حسنا، چٲنۍ کَتھ ہا چھےٚ صحیح، مگر پٮ۪وان ہا چھُم یاد۔ ژےٚ نہ چھےٚ نہٕ یِمن دٔلیٖلَن ہٕنٛز پَے۔ کِہیٖنۍ چھُنہٕ پَرواے، عبدالغنی۔ أمِس کَم حالات چھِ یِم گٔمٕتۍ بِچارَس۔ أمِس ٲسۍ یِم وصف ہاے ٲسۍ أمِس، بہٕ چھُس مٲنِتھ۔ ژےٚ یوت نہٕ کینٛہہ، یہِ اوس کٲنٛسہِ تہِ غریٖبَس مروتھٕے کَران۔ البتہ میٛانہِ دستہٕ گوٚو غلط رَژھ کھنٛڈ۔ وۄنۍ چھُنہٕ ٹٮ۪نشَن ہٮ۪نٕچ ضوٚرَتھ کِہیٖنۍ، بیٚہہ لَگَس۔ گوٚبرا، ووٚن مےٚ حظ زُو، اگر مےٚ پَنُن مکان تہِ پیٚیہِ کٕنُن، مےٚ آسہِ مٔلۍ ہیوٚتمُت گوٚبرا، غربٲزی تُلِتھ، مگر اگر مےٚ سُہ تہِ پیٚیہِ کٕنُن، مگر ژٕ نہ تھاوَتھ نہٕ بہٕ یِتھ کٔنۍ، ژٕ ہا کَرناوَتھ بہٕ ٹھیٖک اِنشاءاللہ۔ بیٚہہ لَگَس۔ اگر خبر کیٛاہ تہِ پیٚیہِ کَرُن۔ بیٚہہ لَگَس، بیٚہہ لَگَس یوکُن، کِہیٖنۍ چھُنہٕ پَرواے، بیٚہہ، بیٚہہ ووٚن مےٚ زُو یوکُنَتھ۔ بیٚہہ ژٕ، بیٚہہ ژٕ۔ مکان تہِ پیٚیہِ کٕنُن، بہٕ ہا کَرَتھ ژٕ اِنشاءاللہ ٹھیٖک۔ یہِ گژھِ ٹھیٖک۔ ٹاٹھیا۔ وَن گوٚبُر، وَن گوٚبُر۔ یہِ چھُنہ مسالہٕ وول، أمۍ کیٛازِ أنۍ نہٕ مےٚ مسالہٕ ژوٚٹ؟ ووٚن مےٚ حظ زُو پَنُن، یہِ چھِ لالہٕ۔ سُہ ہا عبدالغنی، لالہٕ ہا لالہٕ۔ کُس لالہٕ؟ سُہ ہا لالہٕ۔ مسالہٕ والے، ژےٚ کیٛازِ بیٚہہ، بیٚہہ پَتھَر۔ مےٚ کیٛازِ أنۍ نہٕ تِم مسالہٕ ژوٚٹ؟ اَدٕ گوٚبرا، ووٚن مےٚ حظ زُو۔ وۄتھ بیٚہہ ژٕ أتھۍ، بہٕ اَنَے مسالہٕ۔ مےٚ حظ چھُ مسالہٕ ژوٚٹ۔ اَدٕ بیٚہہ، بیٚہہ گوٚبرا، بیٚہہ گوٚبرا۔ ٹاٹھیا۔ ہو۔ ہے، أمِس وَن یہِ مسالہٕ وٲلِس مےٚ اَنٕنۍ مسالہٕ ژوٚٹ۔ کِہیٖنۍ چھُنہٕ پَرواے، یہِ اَنہِ ژےٚ وُنۍ ژوٚٹ۔ بیٚہہ ژٕ ژھۄپہٕ کٔرِتھ، یہِ چھِنہ لالہٕ، لالہٕ ہا لالہٕ۔ ٹاٹھیا۔ ہو۔ اَدٕ مےٚ چھَنہٕ مسالہٕ ژوٚٹ ضوٚرَتھ۔ دَپُس أمِس دِ سوٲرۍ اَکھ۔ یہِ چھُنہ لالہٕ، لالہٕ ہا لالہٕ۔ لالہٕ۔ ٹاٹھیا۔ ہو۔ یہِ کَتہِ آمُت یور؟ یہِ آمُت مےٚ نِش، بیٚیہِ آمُت عرفان صٲبَس نِش۔ عرفان صٲب کُس گوٚو؟ عرفان صٲب چھُکھ نا ژٕ؟ بہٕ؟ اَہَنُو گوٚبرا۔ بہٕ چھُس عرفان صٲب۔ عرفان صٲب۔ آ، ژٕ گوٚکھ عرفان صٲب۔ بہٕ گژھٕ ٹاٹھا گِنٛدنہِ۔ أکہِ تِم یِن نا وُنۍ، کیٛاہ چھِ ناو، مےٚ چھِنہ آمٕتۍ۔ آ۔ ژٕ بیٚہہ لگس۔ بیٚہہ۔ اَسا نیر، گِنٛد گیٹہٕ نٮ۪بر نیرِ ژےٚ نہٕ کینٛہہ۔ نیر ژٕ پَنُن۔ عبدالغنیا، ژےٚ ما باسے یہِ غلام حسن چھُ مےٚ نِش اَپُز وَنان؟ اَز ہا وٕچھُتھ پنٛنیو أچھو۔ اَز ہا گٔے ژےٚ پرٛوٗف۔ نَتہٕ آسہِ أمِس ژےٚ تَتٮ۪تھ واریاہ کینٛہہ ووٚنمُت۔ مگر تَتہِ ہا گوٚو واریاہ محسوٗس أمِس فلک کورِ ہُنٛد۔ وۄنۍ گژھِ اللہ تعالیٰ پنُن رحم کرُن۔ بس تیُتُے آسہِ ضروٗرت۔ عبدالغنیا، مہ ہےٚ وَدُن۔ وَدنٕچ چھَنہٕ کٕہٕنۍ ضروٗرت۔ اَتھ چھُ اَسہِ دۄشوٕنی بارنٮ۪ن ہوٚل گنٛڈُن۔ یہِ عرفان صٲبا کَرُن ٹھیٖک۔ یوٗت نہٕ أمِس دوا کار کَرِ، تیوٗت کَرِ أمِس اَسُن تہٕ گِنٛدُن۔ ییٚمہِ ساتہٕ أسۍ یِتھ کٔنٮ۪تھ پانہٕ ؤنۍ بٲے بارٕنۍ کَرو، یہِ ہا گژھِ پَتھ۔ بوز غلام حسنا، وۄنۍ ہا وَنے لاسٹ کَتھ۔ وۄنۍ ہا چھِ میٛانہِ کَنہِ خۄدا کانٛہہ ڈاکٹر ژھارُن اَصٕل پَہمَتھ۔ کیٛازِ یہِ بَچہٕ نا گوٚژھ نہٕ یِتھ کٔنۍ وٲران روزُن کینٛہہ۔ اگر یہِ وٲران روٗد نا، زٲنۍ زِ بَچہٕ پانہٕ وٲرانٕے۔ عبدالغنی، کٕہٕنۍ ٹٮ۪نشن مےٚ، ژٕ کیٛاہ، مےٚ چھُ ڈاکٹرس سۭتۍ مشورٕ یو کوٚرمُت، سُہ ہا چھُ وۄنۍ مانان۔ مےٚ حظ چھُ پانَس وٕنکٮ۪س باسان، سورُے چھُ دَزے، سورُے چھُ نار لوٚگمُت۔ وۄنۍ چھُ یوٗت أمِس دوا کَرِ، تیوٗت کَرٮ۪س یہِ چون اَسُن تہٕ گِنٛدُن یا میون۔ أسۍ ییٚلہِ اَکُے بَنو نا، یہِ نا روزِ نہٕ تیُتھ۔ مہ ہےٚ ٹٮ۪نشن۔ اَدٕ سا، بہٕ نیرَے۔ نا عبدالغنی، تُہۍ بِہِو پَتھر۔ نہ، مےٚ چھے بہٕ کَرٕ گَرٕ واجنہِ، کَرٕ ژےٚ چھے پانَس پَے، ژےٚ چاے کپ اَکھ چیٚیِو تُہۍ۔ پَتہٕ بوز غلام حسنا، ژےٚ چھے پانَس پَے، مےٚ چھِ کوٗر تہِ گَرِ۔ اللہ تعالیٰ کَرِ تٔمِس تہِ شفا۔ بوز۔ کٕہٕنۍ پَرواے چھُنہٕ، ژٕ بیٚہہ، ژٕ چےٚ چاے کپ اَکھ۔ وٕنکٮ۪س دِژ مےٚ نا گوٚو نہٕ برداش چون چایہِ بغٲر ییٚتہِ نیرُن۔ بوز، بوز، وٕنکٮ۪س دِژ مےٚ معٲفی۔ مےٚ چھُنہٕ برداش وٕنکٮ۪س ییٚتٮ۪تھ تہِ بِہُن گژھان کِہیٖنۍ، کیٛازِ یہِ عرفان صٲب، یہِ چھِ مے پَے۔ کِہیٖنۍ چھُنہٕ پَرواے، مگر مےٚ گوٚو نہٕ یہِ ہضم عبدالغنی کیٛاہ چھِ نا چون چایہِ بغٲر نیرُن۔ نہ، نہ، وٕنکٮ۪س نہٕ، وٕنکٮ۪س دِژ مےٚ تہٕ اللہ تعالیٰ بہٕ نیرٕ۔ کٔرِنَے شفاعت، بیٚیہِ گژھِ تٔمِس فلک کورِ گژھِ دِلدی دِنۍ، دَپُن گژھٮ۪س کِہیٖنۍ چھُنہٕ پَرواے، عرفان صٲب گژھِ ٹھیٖک۔ اَدٕ حظ غلام حسن۔ ٹٮ۪نشن گژھِ نہٕ ہیوٚن۔ السلام علیکم۔ وعلیکم السلام۔ نٮ۪برٕ تہِ اوس نہٕ کِہیٖنۍ۔ یَپٲرۍ دِژٕم کِچنَس منٛز نظر، اَتہِ تہِ چھُنہٕ کِہیٖنۍ، وۄنۍ گوٚو تہٕ گوٚو کوٚت یہِ؟ ہے، ییٚتہِ چھُ، ہے، عرفان صٲبا، ژٕ کیٛاہ کران کُنہِ زٔنِس سۭتۍ؟ ہے، اوٚنُے حظ زُو، ژےٚ کوٚرُتھ بہٕ پریشان، یِم شُرۍ ہے نا یور۔ یِم شُرۍ ہے نا یور ژےٚ۔ نہ ٹاٹا، کَپ تیٚلہِ ہے ژٕ۔ چلو، نہ، سُہ واتہِ یوٗرۍ، بہٕ اوسُس ژھۄپہٕ کٔرِتھ، مہ ہےٚ ٹٮ۪نشن۔ ٹاٹا، کَپ تیلَس نہ روٗد نہٕ مےٚ پٮ۪ٹھ بروسہٕ۔ نہ، ووٚن مےٚ حظ پَنُن، سُہ واتہِ یوٚتُے، مہ ہےٚ ژٕ ٹٮ۪نشن، ژےٚ کُس ٹٮ۪نشن چھُے؟ ژےٚ گرِ پننہِ چھُکھ، ژےٚ اَنَے بہٕ یوٚتُے سٲری گِنٛدنہِ۔ واے خۄدایا، فِکرِ چھُنہٕ مےٚ تران، کیٛاہ گوٚو أمِس عرفان صٲبَس؟ چھُنہ صلاح، بہٕ نِمَن یہِ زیارتَس پٮ۪ٹھ۔ خۄدا چھُ گژھنہٕ گٔژھتٕے دعا تہِ تہٕ مگر دوا تہِ۔ عرفان صٲبا، تَلہ ووٚن مےٚ زُو پَنُن، ژٕ وۄتھ تھوٚد، أسۍ گژھو یوٚتام چکرَس۔ وۄتھ ژٕ لَگَس، وۄتھ تھوٚد، أسۍ گژھو چکرَس، وۄتھ ژٕ تھوٚد۔ ہاے خۄدایا، کیٛاہ گوٚو مےٚ؟ ٹاٹا، یہِ چھُ ٹھیٖک۔ نا، ووٚن مےٚ۔ ژادر، ٹاٹا۔ تھاو ژادر، یہِ چھےٚ ژادرٕے، أسۍ گژھو چکرَس، ژٕ کَرناوَے بہٕ چکر۔ تھاو سا سیوٚد پٲٹھۍ۔ تھاو سیوٚد لَگَس۔ أسۍ گژھو چکرَس، پَکھ سا ژٕ مےٚ سۭتۍ۔ ٹاٹا، اَسہِ کوٚت گژھو؟ أسۍ ہا گژھو یوٚتام چکرَس، بیٚیہِ اَنَے بہٕ ژےٚ اورٕ بِسکوٗٹ وِسکوٗٹ۔ مَکھ ٹاٹا تولَے۔ عٲش نہ کٔرِتھ، عٲش نہ کٔرِتھ، پَکھ لَگَس۔ اَکھ سیکنڈ ٹھٔہر ژٕ أتی، بہٕ تھاوَے گۄڈٕ یہِ ٹوٗپۍ تہٕ گاگَل ییٚتۍ، بہٕ نِمَے ژٕ چکرَس، مہ ہےٚ ژٕ ٹٮ۪نشن۔ پَکھ سا ووٚنمَے زُو پَنُن۔ پَکھ سا۔ پَکھ سا لَگَس۔ بَس وارٕ وارٕ، بَس وارٕ وارٕ۔ یہِ کیٛاہ چھِ بوٗٹھ؟ اَپٲرۍ نا، اَپٲرۍ نا لوٚگ ژےٚ، یَپٲرۍ ہے یَپٲرۍ۔ مےٚ زُو آز اکھ گژھٮ۪س ژٕ ییٚتہِ ٹھیٖک گژھُن۔ بلکہِ خۄدایَن کوسٕے آز أنۍ زِ اَمنہِ ہِنٛدِ پاسہٕ۔ دیوانہٕ گوٚمُت چانہِ باپتھ بہٕ چھُس حٲران ہیوٗ گوٚمُت۔ چون آسُن زندگی منٛز چھُ۔ بیٚہہ سا لگا ژٕ ییٚتی، بیٚہہ ژٕ ییٚتہِ نَسٕے۔ روز ژٕ ییٚتہِ نَسٕے۔ ترٛاو تام کَلہٕ ژٕ، ترٛاو تام کَلہٕ ژٕ یَتھ سۭتۍ۔ نہ ٹاٹھیا۔ ہسا بیٚہہ أتی بِہزِ۔ عرفان صٲبا، ژٕ بِہزِ ییٚتہِ نَسٕے نا اورٕ یورٕ ڈَلکھ، بہٕ یِمَے دٔستی پھیٖرِتھ یورٕ۔ میٛانہِ خۄدایا، آز کٔژ۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ، ٹھیٖک۔ صحت چھا ٹھیٖک؟ یُس یہِ لٔڑکہٕ چھُ، یہِ چھا تۄہی سۭتۍ؟ اہن حظ، یہِ حظ چھُ مےٚ سۭتۍ۔ أمِس چھا خٲرٕے؟ اہن حظ، خٲرٕے چھُ۔ أمِس مان ژٕ آے میٛٲنی گۄناہ والنہٕ۔ خۄدا صٲب کَرٮ۪س رحم۔ ژٕ کیٛازِ وَنان أمِس آے میٛٲنۍ گۄناہ والنہٕ؟ خٲرٕے چھا؟ اہن حظ، خٲرٕے چھُ۔ یہِ نہ حظ اوس نہٕ یُتھ کینٛہہ یہِ۔ اچھا۔ بچہِ۔ ییٚمہِ ساتہٕ نہٕ کینٛہہ سہو خطا گژھان، مان ژٕ، کانٛہہ گُمرٲہی گژھان اِنسانَس منٛز، بوزنہٕ نہٕ یِوان کینٛہہ، مان ژٕ، غفلت ژھانٛپھ چھَس آسان أچھَن بِہِتھ، أمِس چھُنہٕ اَمہِ ساتہٕ یِوان اَتھِ کِہیٖنۍ۔ تَمہِ کہِ وجہ آس میٛٲنی گۄناہ بٕتھِ۔ یہِ حظ اوس واریاہ اَصٕل۔ اللہ تعالیٰ بخشنس شفاعت اَمے بانگہِ ہِنٛدِ پاسہٕ۔ اہن حظ، بہٕ اوسُس وَسان اورٕ، یہِ اوس سَخ وَدان۔ تہٕ چلو، اللہ تعالیٰ کَرٮ۪س رحم، رحم کَرٮ۪س اِنشاءاللہ۔ ییٚمہِ دربار گوٚو نہٕ کانٛہہ تہِ خٲلی۔ بس حظ، یِہوٚے۔ خۄدایَس۔ عرفان، ژٕ کیٛاہ وَنان؟ ووٚنیا کٲنٛسہِ کینٛہہ؟ ٹاٹھیا، بہٕ کُس؟ عرفان صٲب۔ ٹاٹھیا، مےٚ کیٛاہ گوٚمُت یہِ؟ کِہیٖنۍ نہ، ژٕ کیٛاہ وَنان؟ ژٕ ٹھیٖک چھُکھ؟ پتہٕ مےٚ زُو، أسۍ ہا پَکو گَرٕ، أسۍ ٲسۍ آمٕتۍ چَکرَس یَپٲرۍ۔ پَکھ سا لَگَس۔ ژٕ ہا گژھکھ اِنشاءاللہ ٹھیٖک۔